وٕچھِو سا ٹاٹھیو بچو، کلاس 6 تہٕ کشمیٖری۔ اَسہِ چھِ اَتھ منٛز اکھ چیپٹر اکھ، انٹرنیٹ، یُس اَسہِ پوٚر۔ آز پرو أسۍ انٹرنیٹٕکۍ فٲیدٕ۔ انٹرنیٹ سۭتۍ کیٛاہ کیٛاہ فٲیدٕ چھِ اَسہِ؟ انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ کانٛہہ تہِ اِنسان ہیٚکہِ پنٕنۍ کِتاب دُنیہکٮ۪ن لُکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کارٕبارس ہُرٕ بُر کٔرِتھ۔ تس سٕنٛدۍ اشتہار واتن سٲرسٕے دُنیاہس۔ وٕچھِو سا گوٚبرو، اکھ گۄڈٕنیُک فٲیدٕ چھُ کہِ اِنسان ہیٚکہِ پنٕنۍ کِتاب دُنیہکٮ۪ن تمام لوٗکن نِش پرنہٕ خٲطرٕ واتنٲیِتھ۔ بیٚیہِ پنُن یُس اِنسان اکھ ہیٚکہِ کارٕبارس ہُرٕ بُر گوٚو، مطلب، پوچھر دیُن، بڑاوُن، تاکہِ یہِ واتہِ سٲرسٕے دُنیاہس منٛز۔ انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ کانٛہہ تہِ اِنسان ہیٚکہِ ویڈیو کانفرنسہِ منٛز گرِ بِہتھٕے شریٖک سپدِتھ، اتھ کانفرنسہِ منٛز شریٖک لوٗکن سۭتۍ کتھ باتھ کٔرِتھ۔ دُنیاہس منٛز کُنہِ تہِ جایہِ روزن وٲلِس کٲنٛسہِ تہِ نفرس ہٮ۪کو ای میل اَمہِ کہِ ذٔریعہٕ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ، میچ وٕچھِتھ، فلم وٕچھِتھ، تصویٖر وٕچھِتھ۔ سٲنِس ریاستس منٛز چھُ واریاہ انٹرنیٹ۔ اتھ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اما پوٚز، اسہِ پزِ نہٕ اتھ سہوٗلیتس ناجٲیز فٲیدٕ تُلُن۔ اَمیُک غلط استعمال چھُ جُرم۔ وٕچھِو سا، آز چھِ میٖٹِنٛگ گژھان سرینگرس منٛز، ویڈیو کانفرنسہِ منٛز ہٮ۪کو أسۍ گرِ بِہِتھ تتھ میٖٹِنٛگ منٛز شریٖک گٔژھِتھ، تِمن سۭتۍ کتھ کٔرِتھ۔ أسۍ چھِ موبایلس پٮ۪ٹھ ویڈیو کال کران، أسۍ ہٮ۪کو آرام سان تِمن سۭتۍ کتھ کٔرِتھ۔ تہٕ یہِ انٹرنیٹ چھُ، اَمیُک گژھِ نہٕ اَسہِ ناجٲیز استعمال پزِ نہٕ اَسہِ اَمیُک کرُن کینٛہہ۔ ناجٲیز استعمال اَمیُک کرُن چھُ سٮ۪ٹھاہ جُرم۔